السلام علیکم فرینڈز، امید چھِ تُہۍ ٲسِو واریاہ اصل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲوِن سارنٕے ٹھیٖک، صحیح سلامت تھٲوِن، صحت دِیِن اللہ تعالیٰ تہٕ بیٚیہِ کٔرِن ایٖمانٕچ یٲری، ایٖمانس پٮ۪ٹھ تھٲوِن زِندٕ، سانٮ۪ن اولادن کٔرِن کامیاب، تِمن کٔرِن ایٖمانٕچ یٲری، ہمیشہِ تھٲوِن أسۍ ایٖمانس پٮ۪ٹھ زِندٕ، ایٖمانسٕے پٮ۪ٹھ نِیِن ییٚمہِ دُنیا منٛز، آمیٖن یا رب العالمیٖن۔ تہٕ پٔکِو، أزۍ کرو أسۍ پنٕنۍ ریسِپی سٹارٹ۔ بہٕ وَنو تۄہہِ، اَسہِ چھُ آز یَپٲرۍ اَکھ مٔدٕر تہٕ میٖٹھ ریسِپی سٹارٹ کٔرمٕژ، مطلب بَناوٕنۍ چھِ آز اَسہِ۔ تہٕ تَتھ منٛز چھُ اَسہِ، وٕچھِو تُہۍ، یہِ چھُ گوٗر، یُس گور چھُ آسان، یہِ چھُ یہِ اَسہِ اَکھ پلیٹ نیوٗمُت تہٕ یہِ چھِ پینٹ اَکھ پلیٹ نِمٕژ۔ بہٕ وَنو تۄہہِ آز بہٕ کیٛازِ چھَس کٲشِر پٲٹھۍ بَناوان یہِ۔ کٲشِر پٲٹھۍ بَناونُک مقصد چھُ مےٚ زِ مےٚ سَمکھے اَکھ فرٛٮ۪نٛڈ، تٔمۍ دوٚپ، مےٚ چھُنہٕ تَران چون یہِ فِکرِ، تٔمۍ سٕنٛزِ ماجہِ مطلب، چھُنہٕ تَران فِکرِ اُردو کِہیٖنۍ، اس لیے بَناو ژٕ کٲشِر پٲٹھۍ اَکھ ریسِپی، اس لیے چھَس بہٕ آز کٲشِر پٲٹھۍ بَناوان۔ تُہۍ وٕچھِو یہِ اینڈ تک یہِ ریسِپی، تۄہہِ تَروٕ فِکرِ أسۍ کِتھ کٔنۍ چھِ بَناوان۔ عموٗماً چھِ أسۍ یہِ بازرٕ نہِ اَنان، اَسہِ چھَنہٕ پَیی زِ بازرٕ کیٛاہ چھِ آسان، کِتھ کٔنۍ چھِ بَناوان، تِم صاف پٲٹھۍ چھا بَناوان، کِتھ پٲٹھۍ چھِ بَناوان۔ عموٗماً چھِنہٕ یہِ کٔشیٖرِ منٛز زیادٕ یِوان بَناونہٕ، یہِ چھِ نیٚبرٕ پٮ۪ٹھَے یِوان زیادٕ یہِ۔ تہٕ بہٕ چھَس تَمی آز یہِ ریسِپی ہٮ۪تھ تۄہہِ آمٕژ، تۄہہِ تَروٕ پوٗرٕ پٲٹھۍ فِکرِ۔ تُہۍ وٕچھِو اینڈَس تام ویٖڈیو۔ پٔکِو، بسم اللہ کٔرِتھ وَنو بہٕ تۄہہِ، مےٚ کوٗتاہ میجرمنٹ نیوٗ یَتھ۔ یہِ نیوٗ مےٚ اَکھ کٹورٕ، مےٚ مطلب اَکھ کَوٕلۍ گُر، یَتھ أسۍ گور چھِ اُردو پٲٹھۍ وَنان تہٕ گُر چھِس وَنان کٲشِر پٲٹھۍ۔ یہِ چھُ آسان بالکل گول۔ بہٕ ہاوو تۄہہِ کِتھ کٔنۍ گول چھُ یہِ آسان۔ یہِ چھُ آسان یِتھ کٔنۍ گول یہِ گُر، یا گُر پاوڈر تہِ چھِ آسان، مگر مےٚ چھُ ثوبوٗت اوٚنمُت ییٚتٮ۪ن یہِ۔ یہِ ژوٚٹ مےٚ شرٛاپچہِ مدتہٕ سۭتۍ، ژوٚٹ مےٚ یہِ پیٖس پیٖس کٔرۍ مےٚ اَتھ، یِتھ کٔنۍ کٔرۍ مےٚ اَتھ پیٖس پیٖس، کیٛازِکہِ ییٚلہِ أسۍ یہِ تایہِ منٛز ترٛاوو، میلٹ کرنہٕ وِزِ گژھِ اَسہِ آسٲنی۔ تہٕ ییٚتٮ۪ن چھےٚ مےٚ یہِ مونٛگ پھلی نِمٕژ، یہِ چھِ بالکل کٔچ مونٛگ پھلی، یہِ چھَنہٕ اَسہِ وٕنہِ روسٹ کٔرمٕژ کِہیٖنۍ۔ یہِ تہِ چھُ اَسہِ اَکھ پلیٹ نیوٗمُت، بالکل چھِ اَسہِ صاف کٔرمٕژ، کیٛازِ اَتھ چھِ کٔنۍ ؤنۍ آسان یا کرٛہِنۍ سۄ مونٛگ پھلی، سُہ چھُ اَسہِ بالکل صاف کوٚرمُت۔ تہٕ یِم دۄنوَے چیٖز چھِ اَسہِ نِنۍ بالکل برابر کوانٹِٹی منٛز، یعنی بالکل مقدارَس منٛز چھِ اَسہِ یِم دۄنوَے برابر برابر نِنۍ۔ تہٕ یہِ چھُ ایکسٹرا، اَتھ یہِ تُلہٕ بہٕ واپسٕے۔ یَپٲرۍ چھِ اَسہِ اَکھ پین نِنۍ، بہٕ وَنو تۄہہِ، سُہ چھِ اَسہِ گیسَس پٮ۪ٹھ لاگٕنۍ۔ وٕچھِو، یَپٲرۍ ترٛٲو اَسہِ یہِ پین، کٔر اَسہِ تٔژ، أسۍ تھاوو وۄنۍ اَتھ بالکل لو فلیم۔ لو فلیم پٮ۪ٹھ ترٛاوو أسۍ یہِ پینٹ سورُے اَتھ منٛز۔ تہٕ کَرو روسٹ أسۍ یہِ۔ بالکل کَرو 2-3 مِنٹَن منٛز أسۍ یہِ روسٹ، یوٚتام اَتھ یہِ دٮ۪ل وۄتھِ۔ یہِ دٮ۪ل چھِ أسۍ پوٗرٕ اَتھ تُلُن۔ عموٗماً چھِ أسۍ یہِ وَندَس کھٮ۪وان، وَندَس چھُ آسان روٗد شیٖن پٮ۪وان، بازرٕ ہٮ۪کو نہٕ أسۍ یہِ أنِتھ۔ أسۍ چھِ دَپان تَمہِ موٗجوٗب ہٮ۪کو أسۍ یہِ گَری بَنٲوِتھ آرام سان تہٕ بالکل صاف پٲٹھۍ، اَصٕل پٲٹھۍ۔ اَسہِ یہِ پنٛنِس چیٖزَس بَناونہٕ سۭتۍ چھُ مَزٕ تہِ لَگان، کھٮ۪نَس منٛز تہِ چھُ واریاہ ٹیسٹی لَگان اَسہِ۔ قریٖباً چھِ أسۍ 4-5 مِنٹَن تام یہِ، مطلب، یوٗتِس کالَس اَسہِ یہِ روسٹ گژھِ، یہِ تاونہٕ یی پوٗرٕ پٲٹھۍ، اَتھ گژھِ دٮ۪ل الگ گژھُن۔ وٕچھِو تُہۍ، یہِ کٔر مےٚ یہِ، اَتھ چھُ آرام سان وۄنۍ دٮ۪ل وۄتھان۔ بیٛاکھ پھوٚل ہاوو بہٕ، وٕچھِو، تٔژ چھِ یہِ واریاہ۔ یہِ کَڑو وۄنۍ أسۍ أکِس پَلوَس پٮ۪ٹھ۔ یہِ گٔے اَسہِ ییٚتٮ۪ن روسٹ، یہِ کَرو أسۍ گیس بنٛد۔ یہِ ترٛاوون وۄنۍ أسۍ ییٚتٮ۪ن یَتھ پَلوَس پٮ۪ٹھ۔ تھوڑا گژھِ یہِ تٔرٕنۍ، اَمہِ پَتہٕ کَرو أسۍ یہِ، تُلو اَتھ یہِ سورُے دٮ۪ل وٮ۪ل۔ وۄنۍ وَٹون أسۍ یہِ پَلو ژورو اَندو تہٕ اَتھ دِمو أسۍ، تُلو اَتھ مونٛگ پھلی دٮ۪ل۔ بالکل ایٖزِلی گژھِ اَتھ یہِ رِموٗ یہِ دٮ۪ل۔ تُہۍ وٕچھِو، اَتھٕ سۭتۍ دِمہٕ بہٕ اَتھ یہِ مۄٹھ ہِش تھوڑا، اَتھ وۄتھِ سورُے دٮ۪ل اَسہِ۔ دۄیہِ ژورِ لَٹہِ چھُ اَسہِ اَتھ یہِ دیُن مۄٹھ ہِش، تہٕ یہِ گژھِ بالکل رِموٗ۔ وٕچھِو یَپٲرۍ، بالکل گٔے اَسہِ یہِ صاف پٲٹھۍ، ووٚتھ اَسہِ سورُے دٮ۪ل اَتھ۔ وۄنۍ اَنو أسۍ اَکھ چھٲنۍ، تَتھ منٛز چھانو أسۍ یہِ، گژھِ بالکل ایٖزِلی نیرِ اَسہِ یہِ، یُس اَسہِ اَمیُک دٮ۪ل چھُ۔ أسۍ ترٛاوو یہِ پلیٹَس پٮ۪ٹھ۔ یَپٲرۍ لٲج اَسہِ یہِ پین گیسَس پٮ۪ٹھ تہٕ سۄ گٔے تٔژ۔ اَسہِ ترٛوو یہِ، یُس اَسہِ یہِ گور اوس تھوٚومُت گوٚر، سُہ ترٛوو اَسہِ یَتھ منٛز یہِ سورُے اَکھ پلیٹہٕ۔ وۄنۍ کَرو أسۍ یَتھ لو فٕلیم تھاووس، لو فٕلیم پٮ۪ٹھ چھِ اَسہِ یہِ کَرُن میلٹ۔ میلٹ گٔژھِتھ أسۍ ترٛاوو اَتھ آبہٕ قطرٕ تھوڑا، یعنی 2 چمچہٕ آب ترٛاوو أسۍ اَتھ سۭتۍ۔ وٕچھِو تُہۍ، بہٕ ترٛاوٕ اَتھ 2 آبہٕ چمچہٕ، یُتھ اَسہِ یہِ میلٹ کرنَس منٛز مدد گژھِ۔ اَسہِ ہیوٚتُن ییٚتٮ۪ن یہِ تھوڑا یہِ گژھُن میلٹ۔ یِم اَتھ یِم پیٖنٛتۍ ویٖنٛتۍ چھِ، یِم کَرو أسۍ ییٚمہِ سۭتۍ رِموٗ۔ اَسہِ چھُ یہِ میلٹ کرنہٕ خٲطرٕ زیادٕ دھیان تھاوُن، کیٛازِکہِ یہِ گژھِ نہٕ نہ زیادٕ دَزُن، نہ گژھِ زیادٕ توٚن روزُن۔ أتھۍ منٛز چھِ اَسہِ سٲرٕے کٲم کَرٕنۍ۔ یہِ بالکل دھیان سان چھُ اَسہِ اَتھ ہٮ۪س تھاوُن۔ ہاے فٕلیم چھَنہٕ بالکل تھاوٕنۍ، یعنی تیز آنٛچ چھِ أسۍ تھاوان، تیز گیس، سُہ چھُنہٕ بالکل تھاوُن کِہیٖنۍ۔ اَتھ چھُ سِمَس پٮ۪ٹھ تھاوُن تہٕ اَتھ چمچہٕ چلاوُن، چمچہٕ چھُنہٕ ترٛاوُن چلاوُن اَتھ کینٛہہ، سُہ چھُ لگاتار اَتھ چلاوُن۔ یَپٲرۍ نی اَسہِ اَکھ ٹرٛے، اَتھ کَرو أسۍ تیٖلُک برٛش اَکھ۔ تیٖل مَتھو أسۍ اَتھ، گٮ۪و مٔتھِو تُہۍ کینٛہہ، یا تۄہہِ آسِوٕ بَٹر پیپر، سُہ چھُ بازرٕ یِوان 5 رۄپیَن، سُہ بَٹر پیپر، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ یہِ آرام سان ترٛٲوِتھ۔ أکِس ٹرٛے پٮ۪ٹھ تھٲوِو سُہ بَٹر پیپر، پٮ۪ٹھٕ ترٛٲوِوس یہِ۔ اَسہِ تھوٚو اَتھ برٛش کٔرِتھ، تُہۍ وٕچھِو یَپٲرۍ چھِ اَسہِ یہِ چمچہٕ کنٹِنیوٗسلی چلاوُن۔ اَتھ گژھِ پوٗرٕ یہِ مۄٹُن، یہِ گژھِ پوٗرٕ اَصٕل پٲٹھۍ، یوٚتام یہِ اَتھ رنٛگ تہِ گژھِ چینج، توٚتَتھ تام چھُ اَسہِ اَتھ یہِ لو فٕلیمَس پٮ۪ٹھٕے پَکناوُن۔ یَپٲرۍ ہاوو بہٕ تۄہہِ، اَکھ کَولہِ منٛز اَنو أسۍ آبہٕ قطرٕ، تَتھ منٛز وٕچھو أسۍ یہِ گٔیا ٹھیٖک کِنہٕ نہ، بہٕ ہاوو تۄہہِ۔ اگر یہِ بالکل ترٛوٚش آسہِ گٔمٕژ، تیٚلہِ چھِ یہِ تیار گٔمٕژ، اگر نہٕ آسہِ، تیٚلہِ چھِ اَتھ بیٚیہِ 2-3 مِنَٹ اَسہِ وٕنہِ دِنۍ۔ نہ، یہِ چھُ وٕنہِ، وٕچھِو تُہۍ، یہِ چھُ وٕنہِ، اَتھ چھُ سۄ اَکھ تار بَنان، اس لیے چھَنہٕ یہِ وٕنہِ گٔمٕژ تیار کینٛہہ۔ وٕنہِ چھِ اَسہِ اَتھ 2-4 مِنَٹ دِنۍ، مگر لو فٕلیم پٮ۪ٹھٕے، تہٕ چمچہٕ تہِ چھُ سۭتۍ سۭتۍ چلاوُن۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آیہِ، تیٚلہِ کٔرۍزیو سٲنِس اَتھ ویٖڈیوَس لایک، شیئر، سبسکرایب تہٕ بیل آیکن پٮ۪ٹھ دبٲوۍزیو ضروٗر بیل، کیٛازِکہِ تَمہِ سۭتۍ میلہِ سٲنۍ سٲرٕے نوٹِفِکیشن تۄہہِ سب سے پہلے۔ تہٕ یَپٲرۍ چھُ اَسہِ یہِ چلاوُن، تُہۍ وٕچھِو اَتھ ہیوٚتُن رنٛگ گژھُن سُہ کرٛیٚہنیٛار سان۔ وۄنۍ اَنو أسۍ بیٚیہِ ییٚتٮ۪ن کَوٕلۍ تہٕ أسۍ وٕچھو آبَس منٛز یہِ گوٚوا تیار کِنہٕ نہ۔ اگر یہِ بالکل دٔر آسہِ گٔمٕژ، تیٚلہِ چھُ یہِ اِنڈِکیشن دِوان زِ یہِ ہسا گٔے تیار۔ مطلب، یہِ گوٚو تیار، اَسہِ چھِ وۄنۍ اَتھ مونٛگ پھلی ترٛاوٕنۍ۔ گۄڈٕ وٕچھو أسۍ، یہِ چھا پھٕٹان سُہ اَمہِ سان۔ آ، یہِ پھٕٹ، یہِ ہیٚژٕن گژھٕنۍ تیار۔ تُہۍ وٕچھِو، اَتھ چھَنہٕ سۄ تار وۄنۍ بَنان کینٛہہ۔ تہٕ اَمیُک مطلب چھُ، یہِ گٔے تیار۔ یَپٲرۍ چھُنہٕ وٕنہِ اَسہِ چالوٗوٕے گیس، اَسہِ کوٚر نہٕ وٕنہِ بنٛد کِہیٖنۍ۔ أسۍ ترٛاوو اَتھ منٛز وۄنۍ مونٛگ پھلی سۭتۍ، یۄس اَسہِ دٮ۪ل تُلِتھ تھٲو سایڈَس۔ یہِ ترٛاوو أسۍ اَتھ منٛز تہٕ بالکل کَرو اَصٕل پٲٹھۍ مِکٕس۔ چھُ بالکل دھیان سان کَرٕنۍ مِکٕس، مطلب، یہِ گژھِ نہٕ أکسٕے جایہِ مونٛگ پھلی روزٕنۍ کینٛہہ تہٕ ہُپٲرۍ روزِ اَسہِ الگ یہِ۔ وٕچھِو تُہۍ دوستو، یَپٲرۍ کَرو أسۍ وۄنۍ اَتھ فٕلیم بِلکُل بنٛد۔ اَسہِ چھَنہٕ وۄنۍ فٕلیم ہِنٛز ضوٚرَتھ کِہیٖنۍ، یعنی یُس اَسہِ اِنڈَکشَن چھُ، یہِ کَرو أسۍ بنٛد تہٕ یہِ رَلاوون اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوون أسۍ یہِ یَپٲرۍ یَتھ یہِ ٹرٛے پٮ۪ٹھ۔ تُہۍ ہیٚکِو بیلَن چھُ، یُس اَسہِ چکلَن چھُ آسان، تَتھ پٮ۪ٹھ تہِ تِلہٕ برٛش کٔرِتھ، تَتھ پٮ۪ٹھ تہِ ہیٚکِو ترٛٲوِتھ۔ ٹرٛے منٛز تہِ ہٮ۪کون ترٛٲوِتھ، یِتھ کٔنۍ مےٚ کوٚر، تِتھ کٔنۍ تہِ ہیٚکِو تُہۍ یہِ ترٛٲوِتھ۔ تہٕ دیان سان، یہِ چھِ آسان تٔژ رَسَر ہِش، اَتھ چھِ دیان تھاوُن، اَتھٕ وَتھٕ نہٕ لاگُن کینٛہہ۔ یَپٲرۍ نیوٗ اَسہِ بیلَن، اَتھ تہِ موٚتھ اَسہِ تھوڑا تیٖل تہٕ کَرون أسۍ یہِ وارٕ وارٕ اَتھ منٛز یہِ پھٔہلاوُن، مطلب کُنی ہِشی لیوَل کَروس۔ بَرو پوٗرٕ اَسہِ یہِ اَتھ پٮ۪ٹھ۔ وۄنۍ چھِ أسۍ اَکھ نایِف نِنۍ، نایفہِ سۭتۍ کَرو أسۍ اَتھ بِلکُل نِشان ترٛاووس۔ گۄڈٕ کَرو یہِ پوٗرٕ پٕلین۔ وۄنۍ ترٛاوو أسۍ اَتھ کَٹٕکۍ نِشانٕے، یِتھ کٔنۍ اَسہِ یہِ کَٹ چھِ کَرٕنۍ، لۄکٕٹۍ آسَن، بٔڑۍ آسَن، یِتھ کٔنۍ اَسہِ پیٖسٕز خۄش کَرَن، تِتھ کٔنۍ چھِ اَسہِ یہِ کَرٕنۍ۔ اَسہِ تھٲوۍ اَتھ نِشانہٕ ترٛٲوِتھ۔ پوٚتُس ییٚلہِ یہِ پوٗرٕ دٔر گژھِ، تَمہِ پَتہٕ ہٮ۪کون أسۍ یہِ آرام سان تُلِتھ۔ منٛزَس نیرَن اَسہِ اَصٕل پٲٹھۍ اَتھ بِلکُل یِتھ کٔنۍ اَسہِ نِشان ترٛوو تِتھ کٔنۍ پٔٹی، یِم سایڈٕکۍ سایڈٕکۍ چھِ اَسہِ تُلٕنۍ، کیٛازِ یِمَن بَنے نہٕ سۄ شیپ کینٛہہ۔ وٕچھِو، یَپٲرۍ کوٚر اَسہِ یہِ کَٹ کَمپٕلیٖٹ، تُہۍ وٕچھِو وۄنۍ۔ وۄنۍ چھِ اَسہِ یہِ واریاہَس کالَس تھاوٕنۍ، یوٚتام یہِ بِلکُل سرٕد گژھِ۔ سرٕد گٔژھِتھ گژھِ یہِ پانَے دٔر واریاہ سُہ، تہٕ اَمہِ پَتہٕ ہٮ۪کو أسۍ یہِ اَمہِ منٛزٕ تُلِتھ۔ مےٚ چھُ اُمید، ییٚمِس خٲطرٕ مےٚ یہِ ریسِپی بَنٲو، سۄ وٕچھِ ضروٗر، اِنشاء اللہ، تہٕ اَکھ پَنُن راے لیکھِ کامٮ۪نٛٹ باکسَس منٛز۔ وٕچھِو تُہۍ، اَتھ بَنے لۄکٕٹۍ بٔڑۍ پیٖس، أڑۍ بَنٮ۪س ۂلۍ، أڑۍ بَنٮ۪س کٔلۍ، مگر مَزَس منٛز چھِ یہِ بِلکُل ٹیسٹی۔ وٕچھِو، اَسہِ دۄیہِ ژورِ گھنٹہِ پَتہٕ تُل اَسہِ تہٕ بِلکُل کٔرۍ یِم پیٖس الگ الگ، تھٲوۍ أکِس پلیٹَس پٮ۪ٹھ۔ تُہۍ وٕچھِو وۄنۍ، یِم اَسہِ پھٕٹمٕتۍ ٲسۍ، تِم تھٲے مےٚ الگ سیپریٹ، تہٕ یِم کٔرۍ مےٚ یِم پوٗرٕ ؤتھۍ بِلکُل اَکھ اَکھ پیٖس، سُہ چھَسو بہٕ تۄہہِ ہاوان۔ یَتھ ریسِپی کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیون شِیر زیادٕ سے زیادٕ۔ وۄنۍ بَنے سۄ یہِ دٔر، یۄس بازرٕ چھِ بِلکُل اَسہِ میلان، تِژھٕے پٔٹی یہِ۔ چھُ بِلکُل اَصٕل ریسِپی بَنے۔ مَزٕ۔